ییٚلہِ زن اتھ زٔمیٖنس منٛز اصلاح چھُ گوٚمُت، گۄڈٕ گۄڈٕ چھُ اصلاح گوٚمُت، پیغمبرانِ عظام علیہم الصلوۃ والتسلیم، یِم آے پننِس پننِس دورس اندر، یِمو کوٚر پنُن تبلیغ، یِمو کوٚر پنُن مِشن پایہِ تکمیل اور یِمو کوٚر اصلاح۔ امہِ پتہٕ یُس تہِ بنی نوع انسان وۄنۍ آے، یِم تہِ آے، یِمن چھُ اللہ تعالیٰ ونان، تُہۍ مہٕ پھٲلٲیِو وۄنۍ فساد، ییٚلہِ زن پیغمبرو اصلاح کوٚرمُت چھُ زٔمیٖنس منٛز۔ گۄڈٕنیُکُے اصلاح چھُ تِمو کوٚرمُت، تِمو کوٚر شرک ختم، تِمو کوٚر شرکس بیخ کُنی، تِمو کوٚر شرکس قلع قمع۔ وۄنۍ مہٕ کٔرِو تُہۍ شرک یتھ دُنیاہس منٛز کینٛہہ۔ ولا تفسدوا، شرکہٕ سۭتۍ مہ پھٲلٲیِو فساد۔ یِتھے پٲٹھۍ چھِ باقٕے جرائم، یِم تہِ جرائم چھِ، یِمن جرائمن ہٕنٛدۍ وجوہات کیٛاہ ونو أسۍ، کہِ أسۍ ونو یتھ خطبس منٛز برونٛٹھ کُنتھ۔ یِم تہِ جرائم پیغمبرو ختم کٔرۍ پننِس پننِس وقتس منٛز، مثلاً شراب خوری ٲس، زناکٲری ٲس، ژوٗر ٲس، ڈکیتی ٲس، ڈاکہٕ زنی ٲس، نقب زنی ٲس، یِم سٲری جرائم، یِم تہِ کٔرۍ پیغمبرو ختم پننِس پننِس دورس اندر۔ وۄنۍ چھُ اللہ تعالیٰ یِہنٛدٮ۪ن اُمتن ونان، ولا تفسدوا فی الارض بعد اصلاحها۔ پیغمبرو کوٚروٕ تۄہہِ اصلاح، مگر تُہۍ مہٕ کٔرِو وۄنۍ بیٚیہِ تی، ییٚمہِ نِش تُہۍ منع چھُو آمُت کرنہٕ۔ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ ونان بیٚیِس جایہِ، ان اللہ لا یحب المفسدین، بے شک چھُنہٕ اللہ تعالیٰ پسند کران، اللہ تعالیٰ چھُنہٕ رٲضۍ تِمن لوٗکن یِم دُنیاہس منٛز فساد آسن پھٲلاون وٲلۍ۔ فساد گوٚو صلحُک ضد، فساد گوٚو اصلاحُک ضد۔ ییٚلہِ پیغمبرو اصلاح کوٚر اور پیغمبرو پتہٕ کوٚر باقیو، یِم زن تِہنٛدۍ صحابی ٲسۍ، تِہنٛدۍ حواری ٲسۍ، تِمو تہِ کوٚر اصلاح۔ تَمہِ پتہٕ آیہِ علماء، باقٕے صلحاء، اولیاء، اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ، یِمو تہِ کوٚر اصلاح۔ مگر تَمہِ پتہٕ چھِ أسۍ لوٗکھ یِوان، أسۍ چھِ بیٚیہِ یَتھ زٔمیٖنَس پٮ۪ٹھ فساد۔ مےٚ کوٚر تۄہہِ عرض کہِ فساد پھٲلاونُک ساروی کھۄتہٕ زَن بوٚڑ بارٕ فساد چھُ، سُہ چھُ شرک باللہ دُنیاہَس منٛز۔